تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الحمد لله وحده والصلاة والسلام على من لا نبي بعده. اشبر منظومة القواعد الفقهية اندر شيء كهيم شعاريد برنيد غسان قواعد الفقهية الكبرى يا تم اندر يمزن تم شروع بيان كران مؤلف ونيتنا شرط لسائر العمل بها السلاح والفساد للعمل ایک نسخه اندر شو ونیتنا نیتن شو مگر یمش کرا بیان ایش وزن شعر سروز نہ موجود تہ ہند یم شاگرد وغیرہ کرا بیان دمن تے موجود یوس کی کیان کران ش بیان گڈن قاعده یعنی گڈن قاعده کیا القواعد الکبرى ہن اندر الامور بمقاصدها یعنی تمام چیزن ہند تمام امورن ہند اعتبار کم سر گسان تہندو مقصد و اعتبار مقصد کیا چھ انسانس تمی اعتبار کیا گس تمیک حکم لگی یت کرا مؤلف بیان دما و نیتنا سنس نیت کرن چھ شرط یعنی نیتن چھ شرط لسائر العمل سائرنی عملن خاطر چھ شرط کیا نیت بہ صلاح والفساد للعمل امی سیتن چھ عمل ہند صلاح تہ امی سیتن عمل ہند یعنی فساد اتھ پٮ۪ٹھ چھُ عمل دٔرِتھ صحیح چھا کِنہٕ یہِ فاسِد چھُ یُس یہِ قاعدٕ چھُ یہِ کوٚر نہٕ اَتھ کیٛاہ چھُ علما کَران بیان الاموٗرُ بِمقاصِدِہا مگر دَپان چھُ علما کہِ اصل پَزِ وَنُن الاعمالُ بِالنِّیَّة الاعمالُ بِالنِّیَّة کیٛازِ شرعی الفاظ یِہوے وَنو أسۍ زیادٕ الاموٗرُ بِمقاصِدِہا چھِ اکثر کَران یِم بیان الاموٗرُ امر یُس زَن چھُ اموٗر امرُک جمع یہِ چھُ یِوان بَمانے اسم اَتُتھ کیٛاہ چھُ یِوان بمانے اسم مطلب کانٛہہ تہِ چیٖز کانٛہہ تہِ قول کانٛہہ تہِ فعل ولے سلکا یعنی چھِنہٕ اللہ تعالیٰ کَران بیان تۄہہِ ہسا چھُ لے سلکا مِن مِن العمر شے ہُن ٹھیٖک گوٚو کانٛہہ تہِ چیٖز کانٛہہ تہِ عمل کانٛہہ تہِ یِوان اَنٛدر اَنٛدر چھِ یِوان فعل فعل تہِ اَنٛدر چھِ یِوان عادات تہِ یِم سٲلِم اَتھ چھِ یِم چھِ کَتھ بُنیادَس پٮ۪ٹھ مقاصدٕکٮ۪ن بُنیاد مقاصدَن بُنیاد مقصد کِس بُنیادَس پٮ۪ٹھ مقصد مطلب پَتہٕ چھِ أسۍ وَنان ہورٕ سُہ چھِ نیت ٹھیٖک اَصٕل چھِ دِلَس اَنٛدر دَپان علما اَصٕل چھُ قصٕد یعنی مقصد وَنوَس یا قصٕد وَنوَس ٹھیٖک یہِ کینٛژھا اِنسانَس چھُنہٕ سرزر گژھان چھُ حالات چھِ معاملات چاہے زبٲنۍ سۭتۍ چاہے کانٛہہ تہِ مقصد یا مقصد یُس زَن چھُ اَتھ چھُ دَپان گۄڈنٮ۪تھ چھُ آسان أکِس اِنسانَس دِلَس اَنٛدر ہم اَکھ خیال چھُ أکِس اِنسانَس دِلَس اَنٛدر یِوان ٹھیٖک سُہ چھُ مطلب ہم بَس تیُتُے اَمہِ پَتہٕ چھُ یِوان اَمہِ برونٛہہ سُہ چھُ کَران اِرادٕ پَتہٕ سُہ چھُ مطلب سُہ یُس پَتہٕ دِلَس نَر تٔمِس بیٚہوان چھُ ٹھیٖک تمہِ پَتہٕ چھُ ترٛیٚیِم قصٕد قصٕد چھُ مُراد یُس زَن مضبوٗط قٕسمُک اِرادٕ آسہِ اَمہِ پَتہٕ یُس یعنی العظم یَتھ وَنان چھِ أسۍ قصٕد چھُ مطلب یُس کیٛاہ آسہِ العظم یعنی یُس تَمہِ اعتبار آسہِ گوٚو اَمہِ سۭتۍ آسہِ سَمجھ ییٚلہِ أسۍ وَنو الاموٗر بِمقاصِدِہا یَتھ چھُ سُے مطلب أمۍ سُنٛد قاعدٕ کہِ یۄس تہِ عمل أکِس اِنسانَس نِش سرزد گژھان چھِ تَتھ لَگہِ حُکُم سَمجھ چھا یِوان تَتھ لَگہِ حُکُم أمۍ سٕنٛدِ مقصد کہِ مُطابِق أمۍ سٕنٛدۍ مقصد کہِ مُطابِق یہِ قاعدٕ کوٗتاہ اہم چھُ بیان کَران مُعلِف پانہٕ اَمہِ کِس شرس اَنٛدر اور یہِ چھُ کَران أسۍ بیان یعنی یَتھ اَنٛدر اَشروٗحاتُ الذہبیہ یُس اَسہِ ووٚن تِم چھِ کَران بیان تَمہِ پٮ۪ٹھ کَرو أسۍ بیان ہاذِہِ القواعِدُ انفع القواعِد و اجلہا دَپان یہِ چھُ ساروی کھۄتہٕ نفع بخش قٲیدو منٛز قٲیدٕ و تدخلوا فی جمیع فی جمیع ابواب العلم یہِ چھُ گژھان سارنی علمہٕ کٮ۪ن بابن اَنٛدر داخل تیٚلے کیٛاہ چھِ یہِ قاعدہ اَوا سَمجھ ٹھیٖک یعنی فصلاح العمال البدنیہ و عمال القلوٗب و عمال الجوارح انما هو بالنیہ بس دِلچن عملن ہُنٛد یعنی زبٲنۍ ہِنٛدٮ۪ن عملن ہُنٛد یا کانٛہہ تہِ عمل ایٚکشن یُس کَرِ اکھ اِنسان تَمیُک صحیح آسُن تہٕ فٲسِد آسُن چھُ کٔمۍ کِتھ کٔنۍ نیت نیت کِس بُنیادس پٮ۪ٹھ فیضا صلاحتِ نیتُ صلاحتِ الاقوال والاعمال اگر نیت آسہِ دُرُست تیٚلہِ کیٛاہ گژھن دُرُستہٕ اقوال تہِ تہٕ عمل تہِ مِثال کانٛہہ شخص چھِ یہِ چھِ پَران نٮ۪ماز ٹھیٖک نٮ۪ماز کَمہِ خٲطرٕ پٔر أمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ أمِس چھُ یہِ ٹھیٖک بیٚکہِ پٔر نٮ۪ماز تِتھَے کٔنۍ کٔرٕن سوے عمل مگر اَتھ پٮ۪ٹھ لَگہِ حُکُم یہِ چھُنہٕ أمِس نٮ۪ماز صحیح کِہیٖنۍ دُنیاہَس اَنٛدر کیٛازِ أمِس دَپہِ دَپہِ مےٚ اوس مقصد یہِ کہِ بہٕ کَرٕ ایٚگزَرسایز ٹھیٖک بیٛاکھ شخص کَرِ وُضوٗ بیٛاکھ وُضوٗ کَرِ یہِ دَپہِ ہے مےٚ چھُ مقصد مےٚ گوٚژھ حَدَس گژھُن دوٗر بیٛاکھ شخص چھُ کَران وُضوٗ دَپان چھُ وٕنۍکٮ۪ن چھِ گَرم مےٚ وٕچھ سٲلِم کَران بہٕ تہِ چھُس کَران سَمٕجھ چھا یِوان أمِس میلہِ نہٕ اَتھ اَنٛدر کِہیٖنۍ گوٚو اَمے اعتبار یِتھَے کٔنۍ چھُ معاملاتَن اَنٛدر اگر کٲنٛسہِ شخصَن کٲنٛسہِ دیُت قرض ٹھیٖک وۄنۍ چھُنہٕ سُہ قرض ہٮ۪کان نَکھٕ وٲلِتھ وۄنۍ دَپہِ صُبحس تٔمِس دَپہِ ہے یہِ دارِ ہے مےٚ قرضٕے وۄنۍ دِمہٕ بہٕ أمِس گۄڈَے اَپٲری والَس بہٕ نَکھٕ وۄنۍ دِمہٕ بہٕ زکات سُہ دِمہٕ بہٕ أمۍسٕے
اور سمجھ سے چھنہ علماء مانان کہ گوڑے چھ کر رہے اکس انسانس کیا نیت چھ اندر اندر یوان اگر نیت گژھ فاسد تیل گژھن اقوال تو اعمال فاسد اس قاعدہ یا یہ اتھ بنیاد و نیتنا شرط لسائر العمل ات کیا بنیاد چھ پان چھ کر تم تم چھ ونان انما العمل بالنیات انما العمل شنا انما العمل بالنیات بے شک چھ عملن ہز بنیاد نیت انما بے شک الاعمال یتکور مؤلفن بیان و نیتنا شرط لسائر العمل یعنی عملن عمل ون عمون فعل کیاز شریعت کے الفاظ امی تھو برقرار بی چھ ات اندر یہ کہ اس یہ بنی یا عمل بنیاد بنی یا نیت با چھان ات جائے جر ٹھیک ات محضوف اس ون ٹھیک محضوف اس فعل یا ات علماء مانا یہ محضوف کیا تم سے ونان یعنی انما الاعمال یعنی تصح بنی صحت ٹھیک انما الاعمال تعتدم تعتمد على النية عمل کت پہ تھا بنیاد نیتس پہ کہ تم ونان انما الاعمال تعتبر بالنية تہند اعتبار گھس کم سن نیت کس بنیاد پہ ترنوے انما الاعمال تصح بالنية ٹھیک تعتبر بالنية و تعتمد یعنی على النية بالنية سو چیز یہ پتہ ونان بنی باچ سببی اگر مانو ٹھیک کہ عمل ہن چھ سبب کہاں آسان بغیر قصد نیت چھن گسان عمل کہیں ون چھ اس وچھن تعریف النیہ نیت کا چھ سنا بیان کران لغتن ہی العزم والقصد العزم والقصد اس عزم کرن کن چیزک بیہ قصد کرن کن چیز یعنی ون کرن یہ عمل اصطلاحن کا چھ سنان اصطلاحن چھ سنان نیت الاعمال والتکالیف والتصرفات القولیہ والفعلیہ ٹھیک و تختلف نتائجها واحكامها من حيث الصحة والبطلان والاجزاء والإثابة والمعاقبة فهي تتأثر بالقصد بول شيء مطلب کہ اک انسان القصد على طاعة الله یعنی القصد في الفعل للتقرب الى الله پات چھ ات اندر یم تہ اک انسان ذمہ داری تلان یم تہ سہ کام کران قولی استن یا فعلی استن تم چھ مختلف آسان نتیج کے اعتبار تہند نت احکام نتیج کے اعتبار کیا آسان مختلف آسان تہند احکام چاہے تم صحت کے اعتبار بٲتل آسنے کے اعتبار جزا ملنے کے اعتبار ثواب ملنے کے اعتبار عاقبت یعنی سزا ملنے کے اعتبار اتھ اندر سورے قصد کران یہ نیت ٹھیک یہ چھ مطلب اس اندر نیرس اندر اس یعنی عمومی طور ڈیفنیشن مکانت هذه القاعده یم قاعدہ کتھ کیا اہمیت بیان کران هذه القاعده مبنيه على حديث حديث بتشي مبني انما الاعمال بالنيات بعد الحديث دويم الحديث قاعده من قواعد الاسلام العظيم اتفق عليها صحتها اصبح سؤال متفق في كيتش امج اهميه صدر البخاري في كتابه هذا الحديث واقامه مقام الخطبه اشاره منه الى ان كل عمل لا يراد به وجه الله فهو باطل لا ثمره له في الدنيا ولا في الاخره ٹھیک اس کے عبد الرحمن المهدي شکر بیان ٹھیک اگر وہ کہاں کتاب لکھ کر اندر کیا لبدات بهذا الحديث سوري هذا الحديث هو احد الاحاديث التي عليها مدار الدين صحيح بس كاش دينك بنيات محدث مزن اذا كنش كرا امام بخاري بيان دمان ليس من اخبار النبي صلى الله عليه وسلم اجمع ولا اغنى ولا اكثر فائده منه شن يوتا غني يوتا جامع شن كهنت حديث يعني مطلب النبي صلى الله عليه وسلم خبرو مزن يوزن ياس پتہ چھ یس یہ حدیث امیک اطلاق کیا ون اس انما الاعمال بالنیات اخ امیک اطلاق نمبر ز الامور بمقاصدها کیا الامور بمقاصدها ٹریم لا عمل الا بنیت وعلیکم السلام وعلیکم السلام ٹریم چھ تمنان لا عمل الا بنیت گیم ترنوی چیز کیا کریمو اتھندر بیان پتہ چھ بیاکھ اسی اتھندر مسئلہ محل النیہ نیت جائے کیا چھ بيان كران ذهب عامة أهل العلم إلى أن محل النية القلب عام علماء كتندر شو قمت نية شكايتي دي لسندر وأما القول أن محل النية الدماغ أو اللسان فهذا قول شاذ لا يسح يسوين دماغ سندر يا زبون بطن كونسن وانون يهوش جاي نية تس دماغ ياسا شو قول شاذ شاذ كي ونستاني من فردق قولاك أو سمج شن حكي شن صحيكي پتہ چھ ویل اس ون نیت نیتس چھ پان شرط نیتس پان کیا شروط النیہ نیتس کیا شرط چھ بیان کران گوڈنکوی الاسلام کیا چھ الاسلام دویم التمییز تریم العلم بالمنوی
ژوٗرِم اللہ یعتی بے مُنافِن بین نیتِ وَل منوی. سُہ کیٛاہ مُراد گوٚو؟ یعنی گۄڈنیُکُے چیٖز چھُ الاسلام، یہِ چھُ تمام عبادتَن ہُنٛد چھُنہ یِہوٚے گۄڈٕ شرط. اگر کانٛہہ نیت کَرِ نٮ۪مازِ ہٕنٛز مگر ہورٕ آسہِ نہٕ سُہ مُسلمان کِہیٖنۍ، نیتہٕ برونٛہہ تہِ کیٛاہ چھِ تٔمِس گژھِ آسُن گۄڈٕ سُہ گژھِ مُسلمان آسُن. ٹھیٖک، تمیٖز گژھِ آسُن. تمیٖز کیٛاہ مُراد گوٚو؟ سُہ گژھِ آسُن ڈِفرَنشیٹ ہٮ۪کُن کٔرِتھ. ٹھیٖک، ترٛیٚیِم العلم بالمنوی فلا بد ان يعلم الانسان بالمنوی علما یقینا هل هو عباد ام لا. أمِس گژھِ آسُن تمیُک علم ییٚمِچ یہِ نیت کران چھُ یہِ چھا عبادت کِنہٕ یہِ چھُنہٕ، بیٚیہِ اَمہِ کہِ صِفت کہِ اعتبار، بیٚیہِ یہِ کہِ یہِ چھا فرض کِنہٕ یہِ چھُ سُنت. اَدٕ تیٚلے گژھِ نہ أمِس مِثال یہِ زَن لاگہِ نٮ۪ماز پَرٕنۍ، أسۍ دَپوس نیت کٔر، دَپہِ مےٚ کٔر نٮ۪مازِ ہِنٛز نیت. کۄس نٮ۪مازِ ہِنٛز نیت کٔر أمۍ؟ مےٚ چھُ رۄب سٕنٛدِ خٲطرٕے پَرٕنۍ، گٔے اِخلاص. مگر أمِس چھِ بیٛاکھ نیت تہِ کَرٕنۍ، أمِس گژھِ یِہَن پَتہ آسُن کہِ یہِ نٮ۪ماز چھُ فرض، ہُہ چھُ نفل. ٹھیٖک، سُہ چھُ تِکیٛازِ نیتُک چھُ یہِ فٲیدٕ اَکھ. یِتھَے کٔنۍ چھُ بیٛاکھ اللہ یاتی بے مُنافِن بین نیتہِ وَل منوی. نیتَس درمیان تہٕ اَتھ چیٖز درمیان گژھِ نہٕ کٕہٕنۍ تہِ اَتھ کیٛاہ یُن ٹھوٚر، مطلب وَزالِکا بے اَن یَس تَس تَس ہَبا نی یا ہَتا نِہایت الفیل وَل مُنافی یا قطو. مُراد گوٚو اَتھ مُنٲفی کُس چیٖز آسہِ یُس اَتھ مُنٲفی ژَٹہِ، یُس ژَٹہِ اَتھ، مطلب أمۍ کوٚر نیت پَتہٕ ژھُن ژٔٹتھٕے اَڑٕ وَتہِ. یِتھ کٔنۍ أسۍ پَران چھِ کَتہِ یہِ شمبلی فوقا کَران بیان کَتھ منٛز، یعنی وُزوَس اَندَر چھُنہ اَسہِ کَران بیان، أسۍ چھِ وَنان اِستِصحابُن نِیہ، اِستِصحابُن نِیہ، نیت گژھِ روزُن برقرار. ٹھیٖک، نیتہٕ جاے نیت کَر چھِ آگاہ، وقتُن نِیہ کیٛاہ چھِ؟ وقتُن نِیہ چھِ میٛانہِ بِدایت العمل، اَوا سَمٕجھ، عملہِ ہِنٛدِ آغاز پٮ۪ٹھ یہِ چھُ آسان بیٚیہِ تَمہِ نٮ۪بَر، یہِ چھِ شرط، اَوا سَمٕجھ. یہِ چھِ شرط تہِ ووٚن نہ، شرطٕچ تہِ کیٛاہ چھِ تعریٖف عربی پٲٹھۍ، عربی پٲٹھۍ فُکا کیٛاہ چھِ وَنان شرط کَتھ وَنان، ما یلزمو ما یلزم مِن عدم ہِل عدم. ٹھیٖک، ولا یلزم مِن وجوٗد ہِل وجوٗد. ٹھیٖک، یہِ اَمہِ اعتبار تی چھُ سُہ اَنٛدَر یِوان، یہِ چھُ پانہٕ کیٛاہ یِتھَے کٔنۍ چھِ رِدہ کانٛہہ بَنہِ مَرتد وغیرہ، اَوا سَمٕجھ. سۭتۍ کیٛاہ یہِ تیٚلہِ اَتھ اَنٛدَر ٹھوٚر، گٔے أمِس چھِ نیتٕکۍ ژور شرط. اَمہِ پَتہٕ چھُ اَدٕ تشریٖقُ فِن نِیتہِ، نیتَس اَنٛدَر ہٮ۪کوٕ أسۍ شریٖک کٔرِتھ، یعنی زٕ عملہٕ کَروکھ، اَکٕے نِیَت تھاوو، أکسٕے عملہِ پٮ۪ٹھ ہٮ۪کو أسۍ زٕ عملہٕ وغیرہ کٔرِتھ، یہِ چھا ٹھیٖک کِنہٕ نہ. اَتھ چھِ شکلہٕ زٕ، صوٗرت چھِ اَتھ بیان کَران. اَتھ صوٗرت الاولیٰ، أسۍ چھِ پَران مۄختصر مۄختصرٕے ہاں، اَتھ چھِ اَتھ واریاہ ڈِٹیل. صوٗرت الاولیٰ، گۄڈنِچ صوٗرت چھِ اَن یدخل مع العبادتی ما لیس بعبادتٕن اصلن اصلن وهی علی نوعین، دَپان یہِ کَرِ گژھِ تَتھ عبادتَس اَنٛدَر یہِ دٲخِل یۄس نہٕ بُنیٲدی چھِ عبادت کِہیٖنۍ. یہِ چھِ دۄن شکلن اَنٛدَر، نمبر اکھ اَن ید کھُلا مع العبادتہِ ما لا یسح ادخالُہُ، یہِ کَرِ عبادتَس اَنٛدَر سُہ چیٖز تہِ شٲمِل یُس نہٕ شٲمِل کَرُن چھُ جٲیِز کِہیٖنۍ. یہِ گۄڈنِچ شکل، اَوا سَمٕجھ. نمبر اکھ مِس أمِچ مِثال مِس مِثلو ادخالُ ذبح للہ ولل ولی فُلا ولہِ ولیٖل فُلانہِ فہاد یبت العبادت، أمۍ کوٚر ذبح. ٹھیٖک، ذبحس اَنٛدَر کیٛاہ کوٚرُن؟ نیت اللہ تعالیٰ سٕنٛدِ خٲطرٕ تہِ ولی سٕنٛدِ خٲطرٕ، یہِ چھا اَصلَس اَنٛدَر جٲیِز؟ یہِ چھِ غلط، یہِ چھِنہٕ جٲیِز کِہیٖنۍ. گۄڈنٮ۪تھ چھُ بٲتِل، دوٚیِم گوٚو اَتھ منٛز ہٮ۪کو نہٕ أسۍ دۄن عملَن منٛز شریٖک کٔرِتھ نیت کِہیٖنۍ. دوٚیِم اَن ید کھُلا مع العبادتی ما یسح ادخالُہُ، بیٛاکھ گٔے سُہ یہِ سُہ عبادت تَتھ اَنٛدَر کَرِ یہِ دٲخِل نیت، دۄنوٕنی عبادتَن اَنٛدَر اَکٕے نیت یَتھ اَنٛدَر جٲیِز چھُ. مِثال تَمِچ مِثال چھُ یہِ مِثل اِدخالُ غسل غسلٕن غسلٕن بے نیت الجُمعتِ والتبرُّد، وَ سَمٕجھ. یہِ کَرِ غسل کیٛاہ؟ اَتھ منٛز کۄس نیت کَرِ؟ جُمعٕچ. مِثال جُمعہ دۄہ چھُ أمِس غسل کَرُن، اَتھ منٛز کَرِ دۄنوَے، تازگی ہٕنٛز تہِ بیٚیہِ جُمعٕچ تہِ، اَتھ منٛز چھُ جٲیِز. ٹھیٖک، گوٚو ہُہ عبادت ما چھِ بُنیٲدی جٲیزٕے، یعنی اگر اَکھ اِنسان دَپہِ بہٕ کَرٕ دۄن چیٖزَن ہٕنٛز نیت، تشریٖق کَرٕ بہٕ یِمَن نیتَن اَنٛدَر، أسۍ دَپوس گۄڈٕ گژھِ ہا سُہ عمل آسٕنۍ جٲیِز تہِ کِنہٕ نہ، سَمٕجھ چھا یِوان. پَتہٕ ییٚلہِ جٲیِز آسہِ تیٚلہِ چھِ پَتہٕ تَمچہِ شکلہٕ پَتہٕ، سَمٕجھ چھا یِوان. دوٚیِم صوٗرت کیٛاہ چھِ؟ یہِ گٔے گۄڈنِچ صوٗرت. گۄڈنِچ صوٗرت کیٛاہ ٲس؟ آ یہِ چھُنہٕ عبادتھٕے، آ سَمٕجھ. پَتہٕ ہٮ۪کوا اَتھ منٛز شٲمِل کٔرِتھ کِنہٕ نہ، اگر نہٕ سُہ جٲیزٕے ٲس تیٚلہِ کَرو نہٕ شٲمِل، اگر سُہ جٲیِز ٲس تیٚلہِ ہٮ۪کو شٲمِل کٔرِتھ، سِمپٕل. دوٚیِم اَصوٗرت سانہِ اَن یَنوِ مال عبادتہِ عبادتُن وَہاد لہو اَنوا، أمۍ کٔر عبادتَس سۭتی بیٛاکھ عبادت، گٔے دۄن عبادتَن ہٕنٛز کیٛاہ کٔرٕن نیت، دۄن اوٚتانۍ کوٚر أمۍ زٕ چیٖز،
وۄنۍ کٔر أمۍ دۄن عبادتَن ہٕنٛز نیت. نمبر اکھ أمۍ چہِ شکلہٕ، نمبر اکھ اَن یَد کھُلا فریٖز دِتُن علا فریٖز وحاد لا تجوٗز، یعنی فرض تہٕ فرض یہِ چھُنہٕ جٲیِز کِہیٖنۍ، دۄن فرضن ہٕنٛز کٔر نہٕ مےٚ یِکوَٹَے نیت، اَتھ سمجھ سُہ چھُنہٕ جٲیِز کِہیٖنۍ. سُہ کیٛاہ چھُ؟ سُہ چھُ سُہ کۄس عمل چھُ؟ سُہ چھُ مُستحب. سمجھ اَسہِ چھِ اگر أسۍ مانو واجِب تہِ ٹھیٖک، تَتھ چھِ اَسہِ بُتھِ یِوان بیٛاکھ قاعدہ اَتھ سمجھ، یعنی أسۍ چھِ وَنان کہِ اَکھ عمل أکسٕے عملہِ منٛز کَرٕنۍ زٕ، ییٚلہِ نہٕ تَتھ اَندَر کٕہٕنۍ تہِ ٹھوٚر آسہِ بُتھِ. تَتہِ چھِ أسۍ پَتہٕ سُہ قٲیدٕ یِوان کہِ ییٚلہِ اَسہِ مطلب سُہ وقت چھُنہٕ کِہیٖنۍ، تَتھ چھِنہ شرط تِم سُہ تہِ اَسہِ یَتھ اَندَر کٔژِم تانۍ شرطی ترٛہِم کِنہٕ کٔژِم، سُہ گوٚو بیان کَران. دوٚیِم اَن یَن وِیا مَل فریٖزتہِ سُنتُن وَہادا یجوٗز، فرضَس سۭتۍ کَرِ کٔمِچ نِیت؟ سُنتٕچ. یہِ چھُنہ تَوَے أسۍ وَنان مِثال کانٛہہ چھُ گژھان کور، یہِ چھِ پَرناوان گۄڈٕ یعنی یہِ چھِ پَران أکِس جایہِ پَتہٕ پَرناوان بیٚکِس جایہِ، سَمجھ چھا یِوان؟ تہٕ أمِس ما یہِ دۄنوٕنی جایَن، أکِس جایہِ پٔر أمۍ نبی صلی اللہ علیہ وسلم پَتہٕ کِنۍ فار ایٚگزامپٕل نٮ۪ماز ٹھیٖک معاذ بن جبل رضی اللہ، پَتہٕ اوس گژھان پنٛنِس قبیٖلَس ٹھیٖک، تیٚلہِ کیٛاہ ہُتہِ اوس أمِس فرض یِوان ہُتہِ کیٛاہ ٲس یِوان سُنت ٹھیٖک. اَمہِ پَتَن اَن یَن وِیا نافِلَتھَن مَہ اَن نافِلَتھَن اُخرا، اَکھ نَفل کَرِ بیٚکِس نَفلَس سۭتۍ جمع. وَہادا بابُن واسِعٗن جایِز، دَپان یہِ چھُ باب وسیع اَتھ اَندَر چھِ جواز. پَتہٕ چھُ بیٛاکھ فٲیدٕ مسعل ما فایدتُن نیر، نیتُک کیٛاہ فٲیدٕ چھُ؟ نمبر اکھ تمیٖزُن بین العبادات وَل عادات، چھِ اَسہِ پَتہٕے عادتَن عبادتَن کیٛاہ درمیان گژھِ فرق، یُس مےٚ اوٚتانۍ وَنہِ یِم قٲیدُک مقصد کیٛاہ چھِ؟ یہِ ژےٚ مقصد چھی تی لَگہِ حُکُم تہِ، یہِ ژےٚ مقصد چھِ تی کیٛاہ لَگہِ حُکُم تہِ. کانٛہہ شخص چھِ یہِ چھِ کَران نِکاح، نِکاح کَرُن کیٛاہ چھُ؟ مُستحب ٹھیٖک، یُس جٲیِز مانو حالَس مُستحب، اَکھ حُکُم پانٛژو حُکُم منٛز نِکاح کَرُن چھُ مُستحب. مگر أمِس شخصَس چھُ نِکاح کَرُن اَمہِ موٗجوٗب تاکہِ یُس یعنی أمِس چھُ کٲنٛسہِ سۭتۍ گوٚمُت کیٚنٛہہ اَوَس سَمٕجھ، أمِس چھُ وۄنۍ شرارت کَڑُن تِمَن تِہنٛدِس خانٛدانَس، سَمٕجھ چھا یِوان؟ أمِس کیٛاہ میلہِ اَتھ منٛز؟ گُناہ. أمِس چھُ مقصد بہٕ کَرٕ نِکاح ییٚمہِ موٗجوٗب تاکہِ بہٕ ہٮ۪کہٕ تٔمِس سزا دِتھ، أمِس کیٛاہ میلہِ تَتھ اَندَر؟ گوٚو العموٗر مقاصِدِہا العمال بِالنِیَة، اَوَس سَمٕجھ، گوٚو اَمہِ اعتبار. یِتھَے کٔنۍ چھُ کانٛہہ اِنسان عمل کَران، یہِ گوٚو اَکہِ اعتبار یہِ اَکھ اِنسان چھُ عمل کَران، یہِ چھُ دِوان کٲنٛسہِ رۄپیہِ ہَتھ اَوَس سَمٕجھ، پَتہٕ چھُ دِوان بیٛاکھ، أمۍ تُل ہُہ تہٕ دیُتُن بیٚکِس، اَوَس سَمٕجھ، اَتھ چھِنہٕ أمِس پٔتۍ کِنۍ کِہیٖنۍ، دوٚپُن وۄنۍ ییٚلہِ اگر بہٕ رَٹہٕ مےٚ چھِ پٔتۍ کِنۍ کُس تام وٕچھان، سُہ دَپہِ ہے یہِ تُل ژے، اَوَس سَمٕجھ، یا اَمہِ اعتبار کہِ أمِس کیٛاہ میلہِ اَتھ اَندَر ثواب میلہِ سا نہ. مگر بیٛاکھ شخص چھُ سُہ ییٚمۍ کٔمۍ سٕنٛدِ خٲطرٕ کوٚر، اللہ تعالیٰ سٕنٛدِ خٲطرٕ، أمِس کیٛاہ میلہِ؟ أمِس میلہِ اَتھ اَندَر ثواب. گوٚو یِتھَے کٔنۍ کٲنٛسہِ شخصَن دیُت کٲنٛسہِ یعنی یِتھَے کٔنۍ یُس مےٚ اوٚتام ووٚن، کٲنٛسہِ کوٚر وضوٗ، کِتھ کٔنۍ کوٚرُن وضوٗ، کَمہِ موٗجوٗب کوٚر أمۍ وضوٗ؟ ٹھنٛڈی موٗجوٗب. بیٚیہِ کوٚر وضوٗ حدَس دوٗر کَرنہٕ موٗجوٗب ٹھیٖک. اگر دۄنوَے ہٮ۪کوکھا جمع کٔرِتھ؟ ہٮ۪کوکھ جمع کٔرِتھ، اَوَ سَمٕجھ. مگر کٲنٛسہِ کوٚر وضوٗ، اَوَ سَمٕجھ، مگر اَتھ منٛز تھوٚو أمۍ تبرُدُے یوت، مےٚ گٔژھ ٹھنٛڈک میلٕنۍ، أمِس میلیٛا ثواب اَتھ پٮ۪ٹھ؟ گوٚو تی یہِ مقصد ٲسۍ، اگر اللہ تعالیٰ رٲز کَرن تیٚلہِ میلہِ ثواب تہِ، سَمجھ چھا یِوان؟ کُنہِ ساتَن گژھِ اَکھ اِنسان، تَوَے ووٚن مےٚ بِنِیا اَتھ اَندَر چھِ یِوان، لا تصح اللہ بِنِیا، لا تبر اللہ بِنِیا، لا تمد اللہ بِنِیا ٹھیٖک، یِم ترٛٮ۪نوَے چھِ یِوان اَتھ بارَس اَندَر. اَمہِ پَتَن چھُ گوٚو تمیٖز العبادات وَل عادات ٹھیٖک. دوٚیِم کیٛاہ چھُ یِوان؟ تمیٖز بینا مراتب العبادات، تمیٖز بینا مراتب، یہِ چھا فرض کِنہٕ یہِ چھُ نفل ٹھیٖک. اَکہِ بَجہِ أمۍ پَرِ ژور، پَتہٕ پَرن بیٚیہِ ژور ٹھیٖک، اوٚتانۍ چھِ پَرن تِتھَے کٔنۍ، وٕنکٮ۪ن تہِ پوٚر تِتھَے کٔنۍ، اَتھ درمیان کُس کَرِ فرق؟ سُہ گٔے نِیت ٹھیٖک. یہِ چھُ نِیت اَندَر یُس فرق کَران چھُ دۄن عبادتَن اَندَر. بیٚیہِ چھِ بیٛاکھ تمیٖز المقصد، مقصوٗد من العبادات، عبادتُک مقصد کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛز رضامٔنٛدی. اگر اللہ تعالیٰ رٲز کَرُن چھُ تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ عبادت، اگر نہٕ تیٚلہِ چھُنہٕ یہِ عبادت کِہیٖنۍ. یِتھَے کٔنۍ چھِ یِتھ کٔنۍ اَسہِ حدیٖث اَندَر آمُت چھُ، واریاہ حدیٖث چھِ آمٕتۍ، اَندَر کوٚر بیان، من غزا لِکِتالِن یا لِعقالِن، ییٚمۍ تٔمۍ اقال موٗجوٗب کیٛاہ کٔر؟ لَڑٲے، اَوَ سَمٕجھ، تٔمۍ رَزِ موٗجوٗب کٔر لَڑٲے یا ہُمو موٗجوٗب، تٔمِس میلہِ نہٕ ثواب تَتھ اَندَر کِہیٖنۍ. گوٚو تٔمِس ثواب میلہِ تٔمسٕے یِمَن عملَن یُس کیٛاہ کَرِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اَوَ سَمٕجھ. یِم گٔے عبادات، سارے عبادات چھِ. پَتہٕ چھِ کَران بیان مسلہٕ اَکھ اَسہِ اہم، سُہ گوٚو حلہِ تروٗکو تحتاجو اِلا نِیا، حلہِ تروٗکو تحتاجو اِلا نِیا، نِیت چھےٚ سارنٕے چیٖزَن منٛز کَرٕنۍ. وۄنۍ چھُ سُے مسلہٕ، کیٛاہ یِمَن چیٖز اَسہِ ترٛاوٕنۍ چھِ، اِسلامَن کوٚر بیان یِم ترٛٲیوُکھ، ہے ترٛاوٕنۍ، ترٛاونٕکۍ چیٖز، اَکھ گٔے کَرنٕکۍ چیٖز، بیٛاکھ گٔے ترٛاونٕکۍ چیٖز، ترٛاونٕکٮ۪ن چیٖزَن اَندَر تہِ چھےٚ نِیت کَرٕنۍ.
کہ تراون کن چیزن اندر شا کیا کرن نیت کرن مشکرا بیان پان معلدون وها هنا معنا ينبغي التنبه له وذلك ان الذي يخاطب به العبد نوعان بندش ما ز دایتری مخاطب کرنا ٹھیک اگو امر مقصود فعله ثم امر يم ستم اس کی ایسی کارن نشکون مقصد فکر یو و امر مقصود ترکو بیش امس امر یوان یتراوس ٹھیک پت کرم بیان فاما الامور به فلا بد فيه من النيه بس يمك امر انا کرنا تندر کیش کرن تندر شن نیت کرن تندر کیش کرن یعنی یہ کریو سا اندر کیا کرن نیت مثال نماز وغیرہ وغیرہ تو یہ شرط فی صحتی تم سی صحت خطر شرط و فی حصول الثواب بی تم ثواب میں اندر کیا یہ ایسے شرط دویم کرا بیان و اما ما یقصد ترکو بیا گئی استراون ٹھیک تا مقصد تم کیا یہ تراون اسلام کون بیان مثال کا ازالت النجاسه فی الثوب بدن پٹھن گندگی کرن دور یا کم پٹھن کرن دور پلو پٹھن یا جائے پٹھن وک ادا الدیون الواجبہ یتھے کرن یم زن قرض وغیرہ آسن یم کرن ادا ٹھیک ات خاطر چھ نیت کرن ضروری ہوتن چھ سارنی عمل خاطر کیا ام خاطر چھ نیت کرن ضروری نہ ام خاطر چھ کیا اشترک سندر یوان سمجھا مشما کیا ہاں پت کرا بیان فاما براءه الذمه من النجاسه اذا ازالها والديون اذا كذا دبا يگو بری ٹھیک البراءه پت کرا بیان فلا يشترط لها النيه نیت چن ضروری ام خاطر فتبرع الذمه ولو لم ينوي واما حصول الثواب مگر ثواب حاصل کرنے خاطر او سمجھ عليها فلا بد فيه من النيه من نيه التقرب الى الله في هذا والله اعلم دو تل شي مس کیا کرن اندر نیت اس طروقن ہن مسئلہ اندر نیت ضرورت کہ نہ دپان ات علما کر بیان ات طروقن ز قسم طروقن محدد بے وقت طروقن محدد بے وقت تم یعنی تارک کرن ول تم محضورات یم کیا زن کن خاص وقت سات امی سات آمت ون مثال محضورات الاحرام و مفترات الصیام رمضانس اندر تم تراون ٹھیک یم روز پھٹراون اتھے کن احرام اندر تراون تم ٹھیک دپان یحتاج الى نیت فی ترک دپان اتو چھ ترکس اندر تہ یمن نیت گو سارنی ترکن اندر چھ نیت یعنی کرن کہین اتھے کن چھ سالم ترک یلے تہ کہین گو تم ترک تم متروکہ چیز یمن اندر محدود وقت آسہ کیاز ات چھ تمی سات کرن سمجھ یوان ات چھ کرن نیت یہ ما چھ یوجولی ہمیشہ تراوان اکھ انسان یہ تراوان صرف تم سے ماہر رمضان اندر تھی وقتس اندر اڑس تم خاطر نیت کرن یہ اکھ دویم کرا بیان طروقن غیر محدد بے وقت تم طروق یم زن کیا آسن غیر محدد بے وقت یم زن یعنی محدود آسن کہین مثال یم چھ ہمیشہ خاطر تراون اس مثال الکذب اپوز اپوز تراون خاطر چھ نیت کرن گوڑ اتھے کن و زنا و شرب الخمر او سمجھ یمن اندر کیا چھ حکم آمت تراون ترک کرو کر پھی کن وقت ات جائے چھ ضروری اس نیت کرن کہین و اگر کری تیل چھ افضل تیل چھ ملے میں ثواب سمجھا یوان گہ اخ مسئلہ ون چھ اخری مسئلہ اندر اس کرو بیان سگو مسألة ترک المحرمات الى اقسام ثلاثة حرام تراون چھ ترے قسم ترک المحرمات کسن قسم اندر گسان حرام چھ ترین قسم اندر تراون نمبر اکھ گو یعنی تارک المحرم محرمی عاجزن تارک المحرمی عاجزن وهو یؤذر تارک المحرمی عاجزن امس کیا حکم وهو یؤذر کیا مطلب گو اکھ شخص چھ سہ یم حرام ترو مگر یہ آو عاجز مثال خود ژور کرنے او سمجھ تتہ شیرے تل نیرت او سمجھ ام دب اگر بہ اور آس مے رٹن امس ژور کرن ام کم موجب ترو یا عاجز امس تجی نہ کرن سمجھ یوان یتھے کنن کانہہ انسان دوان یعنی بہ چمہ شراب یل مے میل ہی او سمجھ گئی چھ ہیکان چیت کہین کیاز امس چھ میلان امس کیا میل ام یہ مس چمہ شراب و ام مہ کر ژور کہین ام وچھ یتھے ژاو ام کھل رو کیا مے دس پنی کن نظر یل ژاو ام مسرو کیا کانہہ المٲری یا کانہہ چیز مگر تتہ توٚگ نہٕ امس پتہٕ مسراوُن کہین یہِ درٛاو پتہٕ واپس أمۍ ما کٔرٕو ژوٗر کہین مگر أمِس کیاہ میلہِ أمِس میلہِ گۄناہ یوٗزر أمِس میلہِ اتھ پٮ۪ٹھ وِزر گۄناہ کیازِ میلیس کیازِ أمۍ تھرٛوٗ عٲجِز آو یہِ
ٹھیک أمۍ ترٛوو حرام عاجِز آسنٕکۍ اعتبار، نمبر اَکھ. نمبر زٕ، دوٚیِم گوٚو تارِکُ المحرمہِ غافِلن، شخصَس چھِ أمۍ ترٛوو حرام، أمِس چھِنہٕ پَتہٕے، یہِ چھُ غفلتَس منٛز ترٛووُن اوٗرۍ حرام، ٹھیٖک. أمِس کیٛاہ چھُ حُکُم؟ لا یُؤجَرُ وَلا یُؤذَرُ، نہ میلہِ أمِس اَجرٕے، نہ میلٮ۪س، وعلیکُم السلام، نہ میلہِ أمِس اَجر، نہ میلہِ أمِس، نہ میلہِ أمِس کیٛاہ گۄناہ، ٹھیٖک. بیٛاکھ چھُ ترٛیٚیِم، تارِکُ المحرمہِ اِمتِسالَن وَہادا یُؤجَرُ، أمِس کیٛاہ میلہِ؟ اَجر. یعنی یِژھ ترٛایہِ حرام کَمہِ موٗجوٗب؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ. مِثال سِگریٹ چھِنہٕ چٮ۪وان أسۍ کِہیٖنۍ، اَتھ کیٛاہ مقصد چھُ اَسہِ تھاوُن پٔتۍ کِنۍ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، سَمجھ چھا یِوان؟ اَمہِ موٗجوٗب چھِ ترٛاوان أسۍ. یِتھَے کٔنۍ چھِ کانٛہہ تہِ یۄس أسۍ ترٛاوان چھِ کٲم، تَتھ اَندَر چھِ تھاوان اَسہِ مقصد کیٛاہ؟ أسۍ چھِنہٕ شراب چٮ۪وان کِہیٖنۍ، اَتھ کیٛاہ مقصد چھِ؟ یہِ چھا اَمہِ موٗجوٗب ییٚتہِ چھِنہٕ دُکانٕے، بہٕ ترٛایہِ دُکان تہِ؟ یہِ چھُنہ ایٖمانَس چھُ یِہوٚے ٹٮ۪سٹ اَکھ اَصٕل أکِس اِنسانَس، آو سَمٕجھ؟ أسۍ چھِ تُلان زیادٕ وَٹہٕ دَپان بہٕ ترٛٲیِو شراب دُکان یار، أسۍ گژھو تباہ، أسۍ گژھو بُرباد، أسۍ گژھو بُرباد. اَسہِ چھِ اَمہِ برونٛہہ گۄڈٕ ایٖمانَس کَران رٲچھ، سَمجھ چھا یِوان؟ گوٚو بیٚیہِ چھِ ایٖمانَس ٹٮ۪سٹ اَکھ، ییٚتہِ چھےٚ کَم ٹٮ۪سٹ اَمہِ برونٛہہ نَتہٕ لٔگۍمٕتۍ، چھِنا لٔگۍمٕتۍ؟ بٮ۪نٛک چھِ گۄڈٕنٮ۪تھ ٹٮ۪سٹ، وٕچھو ییٚلہِ أسۍ تَتہِ تہِ گٔے فیل. یِتھَے کٔنۍ چھِ یہِ تَتہِ ہیٚکہِ دُنیٲیی فٲیدٕ اَکھ چھُ مِلان، سُہ چھُ ٹھیٖک دُنیٲیی فٲیدٕ. أسۍ چھِنہٕ مطلب دَپان کہِ یِم گژھِ ترٛاوٕنۍ یَلہٕ، أسۍ دَپان یِم گژھِ کَرٕنۍ بَندٕے، آو سَمٕجھ؟ سِگریٹ تہِ گژھِ کَرٕنۍ بَندٕے، وٕچھَن کَتھٕے ہوں تَمٲکۍ دُکان تہِ گژھِ کَرٕنۍ بَندٕے، گژھِ نا؟ مطلب وۄنۍ چھِ یہِ تۄہہِ وٕچھِو تُہۍ اَتُت کہِ وۄنۍ اگر شراب چھِنہٕ ییٚتہِ اٮ۪ویلیبٕل کِہیٖنۍ، لوٗکھ چھِنہٕ چٮ۪وان کِہیٖنۍ، اَتھ اَندَر چھا ثواب مِلان کِنہٕ اَتھ اَندَر چھَنہٕ ثواب مِلان؟ نیتَس پٮ۪ٹھ. اگر کٲنٛسہِ اِنسان ییٚمہِ موٗجوٗب چھُ شراب چھُ یا نہ چھُ، مےٚ چھُنہٕ یہِ چوٚنُے کیٛازِ چھُ اللہ تعالیٰ ہَن حرام کوٚرمُت، أمِس چھُ اَجر مِلان، سَمجھ چھا یِوان؟ بیٛاکھ شخص چھُنہٕ چٮ۪وان اَمہِ موٗجوٗب کیٛازِ دَپان کہِ اگر مےٚ چوٚو یعنی مےٚ گژھِ کیٛاہ صحت نۄقصان وغیرہ ہُہ یہِ، تٔمِس تہِ میلہِ دُنیٲیی فٲیدٕ، ٹھیٖک. بیٛاکھ دَپان اَمہِ موٗجوٗب چوٚو نہٕ مےٚ کِہیٖنۍ کیٛازِ ییٚلہِ نہٕ بَنیووٕے، أمِس کھَسَن توتہِ گۄناہ، سَمجھ چھا وۄنۍ؟ یِم کٔرۍ اَسہِ یِم ترٛےٚ چیٖز بیان. پَتہٕ یُس زَن یہِ قاعدٕ چھُ یعنی یہِ بوٚڑ قاعدٕ، اَتھ منٛز چھُ یِوان پَتہٕ لۄکٕٹۍ لۄکٕٹۍ قواعد تہِ کینٛہہ، آو سَمٕجھ؟ القواعد یعنی کُبرہَن اَندَر چھُ بوٚڑ قاعدٕ، تَتھ اَندَر چھُ اَکھ قاعدٕ یہِ اَسہِ یِوان، سُہ گوٚو یعنی العبرتُ فی العقوٗدِ وَل بالمقاصِدِ والمعانی لا بالالفاظِ والمبانی. سُہ مُراد گوٚو یِمہٕ عہدو پیمان آسَن اَسہِ کٔرمٕتۍ کٲنٛسہِ سۭتۍ کٕننُک کھٮ۪نُک، ٹھیٖک، العقوٗد یِم زَن وَنان چھِ أسۍ، تِمَن اَندَر چھُ عبرت، تِمَن اَندَر چھُ اعتبار کَتھ؟ بالمقاصِدِ. کَتھ چھِ مقصد یعنی عبرت؟ مقصد کیٛاہ چھُ یعنی یہِ أسۍ کیٛاہ چھِ وَنان؟ العموٗر بالمقاصِدِ. اگر تِمَن اَندَر تہِ کیٛاہ چھِ عبرت؟ مقصدَس. اَوا سَمجھ؟ وَلمعانی بالمقاصِدِ وَلمعانی بے معنی کیٛاہ چھِ تَتھ؟ لا بالالفاظِ وَلمبانی. سٹرٛکچرَل وٲڈَن پٮ۪ٹھ چھُنہٕ اَسہِ گژھُن، أسۍ دَپہٕ ہے أمۍ ووٚن زبٲنۍ سۭتۍ یہِ، سَمجھ چھا یِوان؟ تُہۍ گوٚو کٲنٛسہِ نِش مِثال کَپُر ہیٚنہِ، ٹھیٖک، تُہۍ چھِو تٔمِس دِوان یہِ دِسا کَپُر ژےٚ، آو سَمٕجھ؟ بہٕ دِمَے ژےٚ 200 رۄپیہِ اَتھ، ٹھیٖک. سُہ چھُ تۄہہِ تورٕ دِوان کینٛہہ، آو سَمٕجھ؟ تۄہہِ کَتھ سُہ چھُ تۄہہِ تورٕ دِوان کَپرٕ بَدلہٕ تٔکیہِ، آو سَمٕجھ؟ تۄہہِ ہووُ تٔمِس تُکنُے، آو سَمٕجھ؟ دوٚپُکھ تَلا یہِ کَپُر دِیُکھ نہٕ تُہۍ، پَتہٕ کَتھ پٮ۪ٹھ گژھِ فٲصلہٕ؟ مقصد کیٛاہ اوس؟ سُہ اوس یَژھان ہُہ، آو سَمٕجھ؟ مقصد کیٛاہ اوس؟ تٔمۍ ووٚن تٔمِس کَپُر، پَتہٕ ہوٚنَس یہِ، آو سَمٕجھ؟ یا تٔمۍ ووٚن تٔمِس بَدَل تَمہِ کُے ناو ووٚنَس تَمہِ کُے، مگر مقصد کیٛاہ اوس سُہ یَژھان؟ مقصدَس پٮ۪ٹھ گژھِ فٲصلہٕ، سَمجھ چھا یِوان؟ گوٚو یِمَن اَندَر کَتھ پٮ۪ٹھ گژھِ فٲصلہٕ؟ مقصدَس اَندَر. یِتھَے کٔنۍ چھِ اگر کانٛہہ کٲنٛسہِ وَنان چھِ مےٚ دِژمَے ژےٚ یہِ یعنی کانٛہہ گٔر دِژمَے ژےٚ مےٚ یا کانٛہہ چیٖز دیُتمَے ژےٚ مےٚ، مےٚ کوٚرمَے ژےٚ یہِ گِفٹ، آو سَمٕجھ؟ 2,000 کوٚرمَے ژےٚ مےٚ یہِ گِفٹ، چھا یِوان کَرنہٕ پونٛسَن؟ حِبہ کَتھ چھِ یِوان کَرنہٕ؟ حِبہ مُراد گوٚو مطلب گوٚو ژٕ دِکھ کٲنٛسہِ کانٛہہ چیٖز پنٛنہِ دِلچہِ وِلِنٛگ، یہِ چھِنہٕ یِوان پونٛسَن دِنہٕ، تیٚلہِ گَنَے کٕنُن، ٹھیٖک. سُہ دَپی ژےٚ ہے بہٕ ژٕ دَپ تٔمِس بہٕ دِمَے ژےٚ 10 یعنی 2,000 یہِ گٔر، آو سَمٕجھ؟ یا یعنی کیٛاہ بہٕ دِژمَے ژےٚ یہِ گٔر 2,000، اَتہِ کَتھ چھُ وٕچھُن اَسہِ؟ أمۍ ووٚن مےٚ دِژمَے ژےٚ یہِ گٔر، مےٚ کوٚرمَے ژےٚ گِفٹ، وٲڈ کیٛاہ ووٚن أمۍ؟ گِفٹ، ٹھیٖک، کۭتۍ؟ 2,000، ٹھیٖک. وٲڈٕس کیٛاہ چھُ وَنان؟ وٲڈ چھُ وَنان أمۍ کوٚر گِفٹ، حِبہ. مقصد 2,000، 2,500 کیٛازِ دِژنَس؟ 2,000 کیٛازِ چھِ ہٮ۪وان اورٕ؟ أمِس چھُ مقصد بہٕ کٕنہٕ یہِ، فٲصلہٕ کَتھ پٮ۪ٹھ گژھِ؟ مقصدَس پٮ۪ٹھ، سَمجھ چھا یِوان؟ تٔتھۍ چھِ أسۍ وَنان العبرتُ فی العقوٗدِ بالمقاصِدِ والمعانی لا بالالفاظِ والمبانی.
اتھے کین چھ اندر ویاقید الشرط النیت شرط لصحة العمل اتھے کین لا ثواب الا بالنیت لا ثواب الا بالنیت یوز گڈ نو قاعده اسی سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب الیک.